آز گٔے واریاہ کٲلۍ سکوٗل یَلہٕ اَدٕ شُرۍ تہِ آسان گَرِ آمٕتۍ تنٛگ پٮ۪ٹھ میٛٲنۍ شُرۍ تِم آسان آز خۄش آز چھُ تِمن پنٛنِس فیورِٹ ٹیٖچرَس نِش یُن پَرنہِ 30-32 سٹوٗڈنٛٹ تہِ چھِ مےٚ اگر نَے وۄنۍ 30 یِن تہٕ 50 تہِ یِنٕے اوہو یِمو آن لاین کلاسو اَنیٛاس بہٕ وٲلِتھ خدایا توتہِ ترٛووہَس بہٕ یَلہٕ نَتہٕ ٲس گَرِ زٔمیٖندٲری اَنیٛانَس بہٕ وٲلِتھ تَتہِ کٲم ٲس پٮ۪وان پرٛٮ۪تھ دۄہ کَرٕنۍ آز چھُ سکوٗلَس منٛز بیٚیہِ کَرٕ آرام 9 تہِ بَجے خبر یِم شُرۍ کَتہِ چھِ پَکان آسان میٛانہِ حِساب آسان پَکان سارا چھِ آمُت بَجے سارا چھِ آمُت أسۍ ٲسۍ نا کیٛاہ تام وَنان ییٚلہِ اَژان ٲسۍ سار کٔمیٖن ٲسۍ کیٛاہ تام وَنان کیٛاہ گٔے سار کَتہِ چھِ کٔمیٖن اَدٕ یہِ پوزار والے اَتہِ یہِ پوزار والے نہ یہِ نہ چھِنہٕ کٔمیٖن کیٛاہ تام ٲسۍ وَنان بیٚیہِ کیٛاہ تام کیٛاہ تام ٲسۍ وَنان یادٕے نہ سار گۄڈٕ ٲسۍ سار ترٛاوان تَتھ سار کٔمیٖن سار مے کٔمیٖن سار مے کٔمیٖن آ یی ژٕ چھُکھ پوٚز وَنان چون آسہِ صحیح آسہِ سر مےٚ آیہِ کٔمیٖن مےٚ چھُ باسان تُہۍ حظ چھِو گٔمٕتۍ کٔمیٖن مےٚ چھُ باسان ؤلِو بِہِو کٔمیٖن سر تیٚلہِ یِمو حظ أسۍ اور ؤلِو بہٕ وَنو تۄہہِ کٔمیٖن کیٛاہ گوٚو ؤلِو یَتَتھ بِہِو گَرِ بِہتھٕے چھُو گٔمٕتۍ تنٛگ کیٛاہ چھُو گٔمٕتۍ مےٚ چھُ روٗدمُت یاد تُہۍ ٲسِو نا پب جی ٲسِو نا گِنٛدان پب جی کُس پُشپا کُس وٕچھے 3D یِمن کھولنو اوترٕ سُہ کُس وٕچھے دَپان ٲسۍزیو مے آیہِ کم اِن کٔمیٖن کیٛاہ چھِ وَنان مے آیہِ کم اِن بہٕ وَنا مے آیہِ کم اِن بوزان چھُکھ نا ژٕ اَدٕ حظ پٔکِو حظ برٛونٛہہ کُن بوٗزِو آز پَرو نہٕ کِہیٖنۍ حظ نیرو حظ أسۍ گۄڈٕ بیٚہو پَتھر گۄڈٕ وَن ژےٚ کَتہِ بیگ مےٚ حظ اوس بیگ نہ حظ لوگ مےٚ اَتہِ پٔکِو تھوڑا أکسٕے منٛز کیٛاہ أکسٕے منٛز مطلب ژےٚ ٲسٕے نا تیٲری ژےٚ ٲسٕے نا پَتہ آز گژھان سکوٗل مےٚ حظ دوٚپ یہِ تہِ ما وَنان ٲکھتی اوترَے گٔیے سکوٗل بنٛد تۄہہِ ہسا چھکھ بیٚیہِ یِوان کووِڈ اچھا مےٚ ؤنِو کٔژمہِ چھُ کھٔتۍمٕتۍ أسۍ حظ کھٔتۍ 6تھَس منٛز آیے پَران ییٚلہِ ٲسۍ تَمہِ دۄہ کٔژمہِ ٲسِو پَتہٕ گٔے 2-4 ؤری بنٛدٕے 5تھَس منٛز آیاس بہٕ یور 8تھَس حظ کھٔتۍ اچھا وۄنۍ کھٔتۍوا 8تھَس ہٲیِو پیج سیٚکِستہٕ پٮ۪ٹھٕے پیج ہٲیزیو آ گَرِ بیٚیہِ ٲسِو آن لاین کلاس کیٛازِ ٲسِو نہٕ دِوان گۄڈٕ ؤنِو مےٚ یِہوٚے کَتھ ہُہ تھوٚمُت اَتھ پٮ۪ٹھ یہِ نہ حظ یہِ حظ چھِ کیٛاہ چھُکھ اوسمُت بَناوان یہِ حظ چھُ دِل ہٲیِو پرٛٮ۪تھ کُنہِ کِتابہِ ہِنٛدِ ہٲیِو ہاے یہِ چھُ سیٚکِستٕچ کاپیہِ سیٚکِستہٕ پٮ۪ٹھ مےٚ 8تھَس تانۍ چلو ژٕ وٕچھ ژےٚ دۄد ہِش چھِ تھٲومٕژ ژےٚ کاپی یہِ کیٛاہ چھِ کٔرِو کاپی بنٛد ؤنِو مےٚ آز کَرو بہٕ تۄہہِ رِوِجن پٔتمِس تَمہِ برٛونٛہہ ہٲیِو مےٚ کٲم گۄڈٕ ہٲیِو کٲم کُس کٲم یُس بہٕ آن لاین اوسُس سوزان پرٛٮ۪تھ دۄہ شامَس دۄہَس اوسُس آسان ہاوان سوزان وَٹس ایپَس پٮ۪ٹھ کُس وَٹس ایپ تَمہِ دۄہ ہایے دَپیٛاے کٲم آیہِ کیٛاہ تام ییٚلہِ پَتہٕ ویٖڈیو لِنک لگایے تَتھ منٛز پَتہٕ ژھُن تَتھ بٕلاکٕے ایٚگزِٹ کوٚر کیٛاہ بٕلاک تُہۍ کٔرِو سِٹیٹسٕے کیٛاہ ٲسِو تھاوان سِٹیٹسٕے کیٛاہ اوس سبسکرایب کیٛاہ تھایہِ 3D مانی یہِ کیٛاہ اوسوٕ پرٛٮ۪تھ دۄہ سبسکرایب ٹیٖچرَن ٲسِو منٛدچھان ٲسِو نہٕ تُہۍ بوزنٲیِو مےٚ کٲشِر پٲٹھۍ بوزنٲیِو مےٚ چھِ پَتہٕ ہُتھ کٔنۍ آسیو نہٕ یادٕے 6 پٮ۪ٹھ بوزنٲیِو مےٚ تُہۍ یہِ یِتھَے پٲٹھۍ گِنتی چھِنا کَران 6 اکھٲٹھ دُہٲٹھ پٮ۪ٹھ یِتھَے پٲٹھۍ وَن کٲشِر پٲٹھۍ کٲشُر چھُوا یاد 6 پٮ۪ٹھ سر 1 2 چھِ آز 50 منٛز یِوان ؤنِو حظ 1 2 یِتھَے پٲٹھۍ بوزنٲیِو بوزنا سا 6 اکھٲٹھ دُہٲٹھ اِکوٹے رحیم کَتہِ پٮ۪ٹھ حظ دُشوے بوزنٲیِو 6 پٮ۪ٹھ اکھٲٹھ
وانا شیٹ بیگ وانا اکھڑ بابا نو کن پکڑے گڈنی کے دو اصل پہ روز کریو شروع گول سے بوزنا کہ گول یہ بوزنا اکھڑ دوڑ تھے پر بوزنا گنتی کار او میچ نہیں وا کیا جو گدا ودا منصور اکھڑ دوڑ ترڑ چڑ 5 6 7 کنڑ اکھڑ دوڑ ترڑ چڑ 5 پتہ نہیں کیا کن ہو شارٹ اکھڑ دوڑ ترڑ چڑ 5 6 7 کنڑ اکھڑ دوڑ ترڑ چڑ 5 6 7 8 5 6 7 8 کنٹ ہٹ اکھڑ 5 6 7 او کیوں نہیں بھی ہور کھچان اکھڑ تو کریو چھپ گڈ بس بوزا 5 6 7 8 کنٹ ہٹ اکھڑ دوڑ ترڑ چڑ 5 یہ ہٹ پر یہ چھ بھی کھچے جی 25 7 7 کھچے جی سر کتھا او بوزنا 7 8 7 2 7 3 7 او بوزنا نمت پیٹھ نمت پیٹھ بوزنا جلدی بوزنا نمت پتہ کیا جو اکوئی ونیو اچھا نمت اکنمت دنمت ترنمت سنمت ساری نا شینو وانا بوزنا پانے اگر دیو نا دوالا کن پکڑی تلائے وادم ساری کی بات نمت اکنمت دنمت ترنمت سنمت پانچنمت شنمت ستنمت ارنمت کنمت نمت اکنمت دنمت ترنمت سنمت پانچنمت شنمت ستنمت ارنمت کنمت نمت اکنمت دنمت چلا رے جنسز بیمار چرچ ان برو کھچے کیا گو اکشوانا ہٹ بیاک چوانا ایتی بے نمت ہو نمتس بے واپس نمت ہو ہتس پہ واسے نہیں اے سار باز گیاز معافی ونیو گھر کے اسو آسان کرائے من دہن ونیو رینک پوس ناز باز اسس رینک پوس سار باز ون کات میں نا سکول اک باز ون سار کتھا سا اڑ ونی ہس باز ون صبح سوری یاد کرک مگر می کام کر از رہ مہربانی کرت اڑ رس کام سار مگر لائق اک منٹ یہ وچھس اتکی گسک ناز گھر ڈاٹا از تریز یل گڈ تراوک ناز پت کر زی کیا تو یوٹیوبس پہ سرچ 3 ٹیم وانی کرک ناز سرچ پت یاس کر سبسکرائب بیل آئیکن تھکس چل بھائی سبسکرائب کر بو یہ میں کرما چھ سبسکرائب ادا تو اسو لنک سبسکرائب مگر ان سبسکرائب سر میں چھ بیکس چونٹ خاندار نیتی ونا او میرا چونٹ کھنائی ادا سر خاندار نیتی از ونا بھائیس تی ونا مالس تی ونا تو رشتہ دار سبسکرائب کرنا سبسکرائب دومو نا ایک لائٹ کرو یہ پراتو اسو لنک سوزا میں ادا سر بس پاگل اے سر ساج ادا سر ادا سر پرواز کی بیٹھے سر اس بنا ڈاکٹر نا یوٹیوبر سر ادا سر انجینئر اس بنو یو سر انجینئر ہے بنو انجینئر سر یہ پئی ایسے تو کیا کیسا کران ادا تو فری فائر مال مال سر میں سر یوٹیوبر نا دیوان بھی کنسے غریب اس کر جو کوئی مدد ساس چھو آسان ترامت میں چھنا پتہ اے سر نا ون میں تے کس کس آسان سر گڑس بنے کیا تھا ٹاپ اپ ویز پہ پان بیچو کیا ٹاپ گڑونی بیگن وہ گیم نہیں میں مشتی تے گئے اس فری فائر بین تے گو اصل اے سر بناس گنان فری فائر سر اے بناس گنان فری فائر فری فائر میکس اے سر او بابا نے کان پکری باسن نے سکول مز نیبر کڑت او وچو تھوت سای چھن یاپن یورک وچو تھوت وات کھاتس وچو کان پکری بس پوشپا راج جسکے گانے پتر بھی کیا پشپا کیا سر اسا زون نے یہ ساز اس نا یہ ماز الو ارجن نے اس سر یہ نا چھ ون تا پشپا اسا زو تاوا اس نا زون نے بکرو گھر کن فون بیو چھپ کر بس پاگل نہ تیتے پاگل گس کاس سر کیا گسان
Sir, COVID also. Sorry also. Sir himself. Sir, yes, Mary. Sir, kya khas? Sir, akas mein azo chamaloji, boshmaloji. Tavay az oynamay çumur kya. Sana şina asli sökiyen. Yasini zabak kırıyor. Oho Khudaya. Tey şu şimdi sak paranay çudu yaşmı ha? Paran çoğusmi tu var ya asıl. Sir, Var asıl para. Riyaz Boz ne ebi emsaz ismi merak ediyor. Tu şu pata tolkat kalasas. Tu ertas. Me empachu como thoi exam ta. Tu şunu AB unya. Tala gona AB. A, B, C, D, T, F, D, F, İyi kayıt. E. Saçım sak bana ta zboz na. Sir, God boz. Saçını yad çabuk. Saçını yad. A, A, B, Oho. C, Piyasas Boz ne bu? Zad. Sir, ya isa si fast motion lagavan. Kya fast motion? Açınız. İşinaz. Gün saat videos gazan ki problem açmasın. A few moments later. Allah sakurun doğu tay dayo söyd. Biraz me dayıtır şurasan amıt. Tımay mesana az zinde kabrimız beyet. Oh, kokun çokucan. Sir, ya. Draw 5 question agar draw. Go asal agar ne bano gari क्यों? Na, sir, isa neran isa wana. ताज महल क्यों बनो? क्या? ताज महल क्यों बनो? मुजुरो बनो। वो शाही जानन मुजुरो बनाए। Sir, so क्या कर दिया तुम्हारे लिए कि तेम कहीं दस बनो? शाही जानन। मुजुरो। ओ ताज करो यो अकल एट था साखियो तो ही। Zun per kusu khod asmanas pe. Alia Bhatt. Huh? Alia Bhatt. Sir, imsashi thoda. Alia Bhatt. Naz, imsashi ढोल गसा यार चल पाएगी ये मुझे मतलब बॉस इसे बनो या सुखद आर्या Bhatt को जून कर Anada Alia Bhatt. Badi wadon. Sir, ठीक गो Ois pada isu dos cara wadon me imsashi gomil. मुझे सवाल हो imsashi गसा ही मुझे आर्या Bhatt आशी बनो साथ O vatrau be last question. Wagonu 5 ke, vachu 3. Last question. Wonu 5 portion hi nav. Godnyuk yas go English word. Lotus. ठीक. Rose. Very good. Flower. Sunflower. पुष्पा नाम सुन के फ्लावर समझे क्या वो बिल्कुल ढाईला सुना कुछ हो ए सर गॉड बोल मत ए गॉड बोल सरकार ए सर पुष्पा नाम सुन के फ्लावर असली फ्लावर तावे खा अच्छा की भी चाची में ता छुट्टी भेज चाची ये आज की चाची में ता छुट्टी सर ए सर राटा बेग त्यास की ची केत की ची बस सर ची पारस कुनी जो हारन जोर पामा सर पारस ची वा एमे बात नहीं है